بسم الله الرحمن الرحيم. شو الدرس الخامس عشر؟ پندہم درس القراءة الواضحة. أيوك پاکو مجھ اس پاکو منہ متعمل يوزن اینے فعل ماضی يوزن شو فعل آتنا بچاو ایسے ایسے بچے امیک شسیت نسیت مراد چھ یم زن مختلف پوچھ اسہ مثلاً اس میں جلسہ اگر جلسہ گو گو بیٹھا پتہ اگر ماننس خطرہ ونان تم سات ونان جلسہ تمہ پتہ وچھ اس کہ اگر زن تو خطرہ ونان تم ون جلستا بی وچھ اس ماننس جلستے تو بیٹھی بی وچھ اس جلستو یہ دونونی خطرہ ماننس تو مذکر تے یعنی میں بیٹھا میں بیٹھ ام شے فعل وچ ہے تا ام لش چونکہ یہ زن اصل چھ ام اردا تا اردا ہم ماشی بنا پتہ چھ دھائی تا مگر اردا ہم مانا تو امس موجود تا مگر چونکہ شے وچ ہے امی بات کیا دیا دس اندر یا یا گوڑنگ سس اندر کیا تقریبا غالبا یہ امی شے استعمال تا بے وچ ہے یہ شے ام فیر دیم تر منی شے فیر حال ام کیا شے ام چھ ماضی یعنی مزارعہ کرنا اس میں کات کی آپ اندر مجھتے تھے وہ درس اندر آئی ہیں اتلمیدو دہبا الیل مدرسہ تلمیز گو شاگرد وہ شاگرد سے گو اتلمیدو دہبا شاگرد گیا الیل مدرسہ تھی مدرسستان کو تلمیز چونکہ وہ مذکر ایدوار پر پھیلت کیا دہبا مذکر البنتو ذهبت کیونکہ بنت چھ کیا مانس اس لیے انہیں ذهب بجائے ذهبت الى البيت پورا سا گئی گرست الولد جلس لڑکہ بیوٹھ على البساط کتھ پیٹھ پتش یعنی اتھ ونو بساط پتش یس نہ تل تراوان چھ وہ چٹائی پر البنت جلست البنت چونکہ ماننس امی بار میں پھیل تو جلسات ماننس علال فراش فراش گو بس طرح کے ساتھ تالا آسی گو بچھونے پر البستانی نظارا بستانی کس گو یہ سن مالی آسان چھے باغوان آسان چھے واتانا باغس پارکی نظارا وچھنا سا البستانی نظارا الہ زہرتی زہرا گو پوش پھول وہ مالی نے دیکھا پھول کی طرف البستانی فریحہ بز زہراتی تو اس منواتی چھے باغوان چھے فریحہ کوئی خوش بز زہراتی کم سے خوش سے وہ آئی چھانے سے یعنی نظر آسنس کو رہے میں الہ استعمال یعنی نظر آسنس ترہے میں کوئی کن یعنی پتنی کو رہے میں الہ سے استعمال ہر تو اسے پر فریحہ آس کو رہے بی استعمال سے حامدن خرج حامد سے دراو من الجنائن تھی کیمی ان لب کے باغ مز باغی چھ مز ساجدن خرج ساجد سے دراو من الفصل کٹ پیٹھ کلاس پیٹھ فصل چھ مراد کلاس یعنی جماعت سے آسان چھ کلاس آخندر شیخ کو بیاشی سے پوچھو نیتن تلمیز زہبا آتما سوچنا ہے کیونکہ زہبا گو وہ گیا مگر اسی کم گسنش کر اکیم کر تلمیز شاگرد اس کم کرن وہ لائچ تم سنو اس فائل وہ تلمیز کیا چھے فائل کم کرن وہ یہ ہے گو تو فائل اس متعلق چھ فلال تھا ان چن یاد کہ فائل اس آسان چھ سن مرفوع فائل اس آسان چھ آسان مرفوع مرفوع ایتن چھ فلال سہل پر تھا ان یاد فلال مرفوع مطلب چھ فلال ایتن اپیش ٹھیک چھ نا حالانکہ تو چھ نمی مطلب کی انشاءاللہ بروف ہم داری فکری کے مرفوع گئے ان چن اس آئیس کنا اسم یا اس چھ آئیس کنا امیچ ایکچول حال
یعنی کُنہِ تہِ ییٚلہِ وٕچھو أسۍ کُنہِ لفظٕچ اَمِچ ایٚکچُوَل حالت یُس آسان چھِ نارمَل یُس لیکھان چھِ پٲٹھۍ تَتھ وَنو أسۍ یۄس چھِ مرفوع حالت أمِس چھِ آسان پَتہٕ اگر أمِس زیرٕ زَبر یی تَتھ وَنو أسۍ پَتہٕ تَتھ سُہ بَنے حالت پَتہٕ منسوٗب یِتھَے پٲٹھۍ بَنیٛو پَتہٕ سُہ کیٛاہ مجروٗر تہٕ مگر مرفوع حالت گوٚو اَتھ کلمیٖز اگر تُہۍ خٲلی تہِ لیٚکھِو تُہۍ کیٛاہ لیٚکھِو اَتھ کلمیٖزو تِم ییٚلہِ بار چھُ چوٗنٛکہِ یُس یہِ پیش چھِ یِہوٚے چھِ مُرَن فایلَس چھِ یعنی یہِ آسان کہِ فایل چھِ آسان کیٛاہ مرفوٗع مثلاً أمِس یہِ چھِ بَڑٕ یعنی پہچان بٔڑ پہچان تہٕ یہِ فایل تہٕ محفوٗل چھِ پہچان گژھٕنۍ جُملَس منٛز فایل کُس چھُ کٲم کَرَن وول کُس چھُ تہٕ کَس پٮ۪ٹھ گٔے کٲم یہِ وٕچھِنۍ تِکیٛازِ اَتھ چھِ پٮ۪ٹھ اَتھ منٛز لَگہِ ضروٗرت اَسہِ یہِ کَتھ کہِ فایل چھِ آسان کیٛاہ مرفوٗع یہِ وٕچھو أسۍ اِنشاء اللہ اِنشاء اللہ محفوٗل تہِ یی تَمے بار وٕچھو أسۍ اَمہِ پَتہٕ چھُ من ذهب الى المدرسة کُس گوٚو مدرسَس تانۍ حامد ذهب الى المدرسة حامد گوٚو مدرسَس تانۍ الى اين ذهب حامد کوٚت کُن الى اين گوٚو کانٛہہ کی طرف کوٚت کُن گوٚو حامد ذهب حامد الى المدرسة حامد گوٚو مدرسَس تانۍ یا مدرسَس کُن من جلست على الفراش کُس بیٖٹھ جلست مننس کُس بیٖٹھ الل فراش بِسترس پٮ۪ٹھ البنت جلست الل فراش لڑکی بیٖٹھ بِسترس پٮ۪ٹھ من جلس الل بساط کُس بیوٗٹھ پتچہِ پٮ۪ٹھ انا جلست الل بساط بہٕ ہسا بیوٗٹھُس پتچہِ پٮ۪ٹھ حل جلست الل فراش کیٛاہ ژٕ بیوٗٹھ کا بِسترس پٮ۪ٹھ لا نہ ما جلست الل فراش بہٕ بیوٗٹھُس نہٕ بِسترس پٮ۪ٹھ کینٛہہ ییٚتٮ۪ن چھُ اَسہِ وٕچھ جلسا یہِ ہسا گوٚو وو بیٹھا مگر یہِ چھِ مُثبت یعنی اَتھ کٲم ہسا کٔرٕنۍ بیوٗٹھ اگر اَسہِ وۄنۍ نفی آسہِ کَرٕنۍ یعنی أسۍ وَنو بیوٗٹھ نہٕ کینٛہہ أسۍ لگاوو ماجہِ سۭتۍ کیٛاہ ما ما جلسا گوٚو ییٚمہِ ما سۭتۍ گٔے نفی تَمیُک مطلب کیٛاہ گوٚو کیٛاہ وَنو أسۍ ماجہِ آسا کیٛاہ گوٚو وو نہیں بیٹھا ٹھیٖک چھا یِتھَے پٲٹھۍ مثلاً ماجہِ آسا گوٚو وو نہیں بیٹھا ماجہِ آسا وو نہیں بیٹھی ٹھیٖک چھُنا ماجہِ آستا تو نہیں بیٹھا ماجہِ آستہِ تو نہیں بیٹھی ماجہِ آستو میں نہیں بیٹھا گوٚو ییٚمہِ سۭتۍ ما سۭتۍ بَنیو یہِ ماجہِ اَتھ کیٛاہ گٔے نفی یعنی تُہۍ اوس یہِ مُثبت اَہن سا بیوٗٹھ وٕچھو اَتھ نفی گژھان کہِ وۄنۍ ہسا بیوٗٹھ نہٕ یہِ بیوٗٹھ نہٕ کینٛہہ گوٚو ما جلسا وو نہیں بیٹھا تی چھِ ییٚتٮ۪ن ووٚن أمۍ لا پَتہٕ ووٚن ما جلس تو میں نہیں بیٹھا الل فراش حالانکہِ ماس چھُنہٕ خٲلی یُتھُے مانان کینٛہہ یہِ ماس چھُو تُہۍ برونٛہہ کُن ماس چھُ مانان بیٚیہِ تہِ تہٕ مگر ییٚتٮ۪ن چھُ وۄنۍ ما یہِ چھِ اَتھ نفی کَران تہٕ گوٚو ما جلسا وو نہیں بیٹھا حل جلس تہٕ الل کُرسی یہِ کیٛاہ ژٕ بیٹھا کُرسی پٮ۪ٹھ نہ آ جلس تہٕ الل کُرسی یہِ بہٕ ہسا بیوٗٹھُس کُرسی پٮ۪ٹھ آی نہ جلس تہِ یا سُہ آد کَتٮ۪ن بیٖٹھُکھ ژٕ اے سُہ آ یُس یہِ ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ یا گوٚو دٲخل أمۍ یا سۭتۍ چھِ حرفہِ نِدا یعنی چھِ حرفُن نِدا نِدا آلو کَرُن ییٚلہِ آواز أنۍ کٲنٛسہِ اَہن سا اے نہ وٕچھان گوٚو نِدا اگر کٲنٛسہِ یہِ چھِ یِم چھِ زٕ چیٖز اَکھ گوٚو نِدا بیٛاکھ گوٚو نِجا نِدا گوٚو آلو کَرُن نِجا گوٚو ییٚلہِ ژوٗرِ ژوٗرِ کھُتہِ پٮ۪ٹھ گوٚو کَنَس تَل کٲنٛسہِ وۄنۍ اَتھ چھِ وَنان نِجا گوٚو ییٚتٮ۪ن چھِ یِوان نِدا یہِ چھِ یِوان نِدا خٲطرٕ کَرنہٕ یعنی آلو خٲطرٕ یہِ چھِ کَران یہِ چھِ نِوان کٲنٛسہِ ہیوٚو ییٚتٮ۪ن کیٛاہ چھِ مُراد یا تہٕ یا چھِ باسان یا اللہ اے اللہ چھِنہ وَنان أسۍ گوٚو یِتھَے پٲٹھی یہِ چھِ ییٚلہِ وۄنۍ یا سۭتۍ کٲنٛسہِ کَرو نِدا اَتھ یا پَتہٕ یُس زَن روٗد وٕچھان چھِ أسۍ مثلاً یا پَتہٕ آو ییٚتٮ۪ن یا سُہ آد یہِ زَن وٕچھو أسۍ اوس حامِدُن ناو کٲنٛسہِ ہُنٛد اِسم مگر ییٚمہِ ساتہٕ أسۍ یا یَتھ پٮ۪ٹھ داخل کَرو اَتھ گژھِ پٔتِم تانیٖن ختم یا حامِدُ ٹھیٖک گوٚو یہِ چھِ اَتھ گژھان یہِ تنوین ختم حالانکہِ اَتھ چھِ بیٚیہِ تہِ کینٛہہ اصوٗل پَنٕنۍ یاس تہٕ مگر فرق فِلحال چھِ اَسہِ یِہوٚے کٲفی یعنی ییٚتٮ۪ن وَنو أسۍ ییٚمہِ ساتہٕ یا حامِدُن وَنو أسۍ کیٚنٛہہ کیٛاہ وَنو أسۍ یا حامِدُ
Aina jalastu ya Suad, katan bitut ay Suad, ana jalastu ala al-firash bitut bistaras bet. Aina waliduk? Katchichun mol, walid. Walidi fil bayti, mun mol chikati? Ta gai. Ishe shay pur patun. Masan walidi go mun. Waliduka go chun mol. Cha pur mas pija patun? Ako sham. Walidi fil bayti mun mol chikaras mas. Hal huwa jalasa ala al-bisati? Kya subutha? سبیت کتی کمرس گو یوسف فلال انی زنو چان چیس کی اس اس ونیم شفیل یم اس ماجی کر ذکر پاتھن تم شفیل وش اس یتمس یعنی گسان کیا استماع پچ برکم چان چیس وچ تامری زہاب تم پتہ نے من زہاب ایم پتہ نے زہاب تا ایم پتہ زہاب کی زہاب تو یم اس کوئی پاتھ تے پچھ حرف ہے جلسہ است بنائی میں پانچ ہم چھ کی قسم شے نظر ات بنو فاریہ خراج پچھ ہما یور کین مثلا ذهب اثرلو کیم پت کین ذهب اثرلو تا ذهب تا اس میں ہو پتو تے ذهب تا اثرلو پچن تا ذهب تے اثرلو پچن تے ذهب تو اثرلو پچن تو اچ بنائی انا پت حامد و سوا یعنی یہ اصل ایک مذکر خطر تے یہ لگ مانس خطر کیا سوا اچ مانس پچھ منائی کا دل ضمیر الفاعل فی آخر الفعل اس ماضی فعل چھ ایم تو ضمیر یعنی ایم سے پتہ لگ فاعل کس چھ سچ لگا فعل اس کتے پچھ مثلا تا تی تو چھ پتہ کی لگا ماضی گو دپا ضمیر اس چھ فاعل کس ایم سے پتہ لگ کم کے کر تو سچ اپ پر ایم پچھ سہلے برو تمرین ز تمرین تر تمرین چور یعنی شی بالکل صاف انشاءاللہ تعالیٰ برونٛہہ کُن وٕچھو أسۍ یہِ اَتھ درسُہ سادِس اَشر